ییٚلہِ کٲنٛسہِ وۄنۍ اعتراض کران، دپان، "ہے، ژٕ وۄتھ فلٲنۍ جمٲژ سۭتۍ، أسۍ چھِ فلٲنۍ سۭتۍ۔" یی چھُ بس۔ مگر أسۍ گژھو نوجوان، اَتہِ کھۄتہٕ تہِ اگر اَمہِ حدیث تہِ آسہِ، اَمہِ حدیث۔ سُہ کیٛاہ آسہِ غلط کران؟ غلط چھُ غلط۔ رسم چھُ پرٛٮ۪تھ کُنہِ جایہِ رسمٕے، بدعت چھُ پرٛٮ۪تھ کُنہِ جایہِ بدعت۔ کرن وول یُس تہِ آسہِ سُہ، غلط چھُ غلط۔ مگر افسوس چھُ، سٲنۍ یۄس یہِ معاشرتی زندگی چھِ، اتھ اندر چھِ تِم مشکل مسائل پٲدٕ آمٕتۍ کرنہٕ، یتھ اندر بسا اوقات دیندار تہِ شٲمِل گژھان چھِ۔ وٕچھِو میت وانن پٮ۪ٹھ کیٛاہ چھُ گژھان۔ آز چھُنہٕ مہرس ودان کٕہٕنۍ، آز چھُ بزنس گژھان، آز چھُ تجارت خاندرن ہُنٛد۔ بچہِ سُنٛد عزت تہِ داوس، بچہِ ہُنٛد وقار تہِ داوس، گرُک عزت تہِ داوس، مگر کانٛہہ چھُنہٕ حالاتن سۭتۍ سمجھوتہٕ کرنہٕ خٲطرٕ تیار۔ ییٚلہِ صحابہٕ ییٚمہِ دُنیا نیرنو، فتنہٕ کڑن کلہٕ، بدعات گژھن پٲدٕ، حوادث گژھن دُنیاہس اندر۔ لوٗکھ آسن تتھ دیٖن ونان یُس نہٕ دیٖنٕے آسہِ۔ رسم و رواج بنہِ دیٖن۔ کلچر آسہِ یِوان دیٖن تصور کرنہٕ۔ اکثریت آسہِ یِوان دیٖن سمجھنہٕ۔ بدعات رٹنو سنتن ہٕنٛز جاے۔ أسۍ کٔرِو اتھ حدیث مبارکس پٮ۪ٹھ غور، آز چھا برابر أسۍ یِمنٕے معاملاتن ہُنٛد سامنہٕ کران؟ تمام حمد و تعریف، شکر و سپاس تٔمِس خالق کائناتس کُن، ییٚمۍ أسۍ نعمت اسلام اور نعمت ایمان سۭتۍ سرفراز فرمٲے۔ حمد و تعریف تٔمِس عظمت وٲلِس ربس کُن، ییٚمۍ سانہِ رہبری خٲطرٕ، ییٚمۍ سانہِ رہنمٲیی خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو، پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ زیرِ تفسیر یِمن خطبن اندر اَسہِ سورہ مبارک چھُ، سُہ چھُ سورۃ الفاتحہ۔ ییٚمہِ سورہ کِس ابتداہس اندر رۄب سٕنٛدِ عظمتُک، جلالُک تذکر سپدان چھُ اور اَمہِ پتہٕ چھُ توحید خالصُک ذکر کہِ بندٕ چھُ منگان، "ایاک نعبد و ایاک نستعین۔" رۄبہٕ، چٲنی ذات چھےٚ ییٚمہِ سٕنٛز بہٕ عبادت کران چھُس۔ ژٕے جلال وول چھُکھ ییٚمِس بہٕ مدد منگن وول چھُس۔ اَمہِ پتہٕ یِم آیات چھِ، تِم چھِ بندٕ سٕنٛدِ خٲطرٕ کہِ بندٕ منٛگِن، بندٕ کٔرِن سوال رۄبس، مگر اجتمٲعی۔ یہِ دعا تہِ ہیٚچھنٲے خالقِ کائناتن، اہدنا الصراط المستقیم۔ رۄبہٕ، اَسہِ کٔرزِ سیٚزِ وَتہِ ہٕنٛز رہنمٲیی عطا۔ یہِ سیٚز وَتھ تہٕ اَمِچ رہنمٲیی یۄس مطلوب چھےٚ، ممکن یہِ ترجمہٕ کران کران ما گژھِ اشتباہ کہِ یہِ سیٚز وَتھ کۄس چھِ۔ توے آو آیہ کریمس اندر انتہٲیی وضاحت کرنہٕ کہِ ییٚمہِ ساتہٕ ژٕ سیٚز وَتھ منٛگکھ، سۄ منٛگزِ تِہنٛز۔ صراط الذین انعمت علیہم۔ رۄبہٕ، بہٕ چھُسے تِہنٛز سیٚز وَتھ منٛگان، یِمن پٮ۪ٹھ ژےٚ انعام عطا کٔرِتھ۔ گوٚو، سۄ جماعت چھِ یِمن پٮ۪ٹھ رۄبن انعام عطا کٔرمٕتۍ۔ اتھ زمرس اندر ووٚن اسہِ کہِ تِم چھِ انبیاء علیہم الصلوۃ والسلام۔ یہِ ضمانت چھےٚ کہِ تِمن کٔرۍ خالقِ کائناتن پنٕنۍ انعامات عطا۔ بیٚیہِ چھےٚ سۄ جماعت یِمن امِچ ضمانت دِژمٕژ چھےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ ہدایتس پٮ۪ٹھ، انعام یافتہٕ۔ سۄ جماعت چھےٚ صحابۃ الکرامن ہٕنٛز جماعت رضوان اللہ علیہم اجمعین۔ یِمن متعلق پانہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم کہ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ فرماوان، اسہِ کوٚر شام پیغمبر کریم صلی اللہ علیہ وسلم، پتہٕ بیٖٹھۍ مسجد نبویس اندر تاکہ خۄفتن نماز تہِ پرو تِمنٕے سۭتۍ۔ امیُک ابتدائی الفاظن ترجمہٕ کوٚر اسہِ سٲبقہٕ خطبس اندر۔ راوی بیان کران، امہِ پتہٕ تُل نظرِ مبارک محمد رسول اللہ آسمانس۔ فرموو کہ عادت مبارک اوس تِمن، ییٚلہِ تہِ ہم کلام ٲسۍ گژھان، تمہِ ساتہٕ ٲسۍ نظرِ مبارک عموماً آسمانس کُن گۄڈٕ تُلان۔ امہِ دۄہ ییٚلہِ آسمانس کُن نظرِ مبارک، چونکہ یہِ چھُ شامُک وقت، خۄفتن چھُ تیار، فرموو کہ النجوم أمنة للسماء۔ صحابو، یِم تارک چھِنہ تُہۍ آسمانس پٮ۪ٹھ وٕچھان پرٛزلان، یِمے تارک چھِ آسمانس قٲیِم تھٲیِتھ۔ فَإِذَا ذَهَبَتِ النُّجُومُ أَتَى السَّمَاءَ مَا تُوعَدُ۔ ییٚلہِ آسمانن یہِ گاش، یہِ تارکن گاش ختم گژھِ، تارکن ہُنٛد وجوٗد مۄکلہِ آسمانن اندر، یہِ آسمان یی پتہٕ زٔمیٖنس پٮ۪ٹھ لاینہٕ۔ یُس یہِ یِمن تارکن یہِ گاش چھُ، یِہوٚے چھُ بُنیٲدی سپورٹ آسمان۔ امہِ چہِ گوٲہی اندر چھِ کینٛہہ آیات کریمہ تہِ، تِم کٔرۍ اَسہِ گُذشتہٕ درسس اندر، خطبس اندر ذکر۔ یِم آیات قرآن تہِ ونان چھِ کہِ آسمانس چھُ سپورٹ۔ یہِ چھُنہٕ بغٲر یہِ سپورٹ قٲیِم کینٛہہ، مگر اتھ چھُ اللہ تعالیٰ ہن سُہ سپورٹا تھوٚومُت یُس نہٕ بظٲہِر اسہِ نظرِ یِوان چھُ کینٛہہ۔ فرمو محمد رسول اللہ، فَإِذَا ذَهَبَتِ النُّجُومُ، ییٚمہِ ساتہٕ یِم تارک ختم گژھن، آسمانس تہِ یی پنُن وقت، یی زٔمیٖنس پٮ۪ٹھ لایق۔ امہِ پتہٕ فرمووُکھ، وَأَنَا أَمَنَةٌ لِأَصْحَابِي۔ وۄنۍ آسمان کمہِ سۭتۍ چھُ دٔرِتھ؟ تارکو سۭتۍ، بلکہِ تارکن ہٕنٛدِ گاشہِ سۭتۍ۔ یہِ چھِ زبردست تمثیل۔ یہِ چھِ بُتھِ حدیثٕکۍ الفاظ یِوان چھِ، یِم چھِ خٲلی اُمتس اندر صحابن متعلق۔ اس لیے صحابن ہٕنٛز جماعت چھِ سۄ جماعت اسلامس اندر، یِہُنٛد مقام تہٕ مرتبہٕ پانہٕ خالق کائناتن قرآن مجیدس اندر ذکر کوٚرمُت۔ یہِ چھےٚ سۄ جماعت یِہٕنٛزِ عظمتُک اظہار کوٚرمُت چھُ پانہٕ محمد رسول اللہ۔ فرمووُکھ صحابو، تارک مۄکلن، آسمان مۄکلن۔ امہِ پتہٕ فرمووُکھ، وَأَنَا أَمَنَةٌ لِأَصْحَابِي۔ یِتھ پٲٹھۍ آسمانس سپورٹ چھُ تارکن ہُنٛد، تِتھے پٲٹھۍ چھُسو بہٕ امن امان پننٮ۪ن صحابن۔ یا سبحان اللہ۔ آسمان کمہِ سۭتۍ چھُ دٔرِتھ؟ فرمووُکھ، یِتھے پٲٹھۍ چھُ عظمتِ صحابہ موٗجوٗد۔ یِہُنٛد مقام محفوظ۔ تِکیازِ یِہُنٛد امن امان چھُ پانہٕ محمد رسول اللہ۔ فَإِذَا ذَهَبْتُ أَتَى أَصْحَابِي مَا يُوعَدُونَ۔ فرمووُکھ صحابو، یہِ تھٲیزیو یاد، ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا نیرٕ، تارک مۄکلن تہٕ آسمانُک وجوٗد مۄکلہِ۔ فرمووُکھ، تِتھے پٲٹھۍ چھُسو بہٕ امان صحابن۔ ییٚلہِ بہٕ ییٚمہِ دُنیا نیرو، صحابن تہِ یی پنُن وقت۔ یا سبحان اللہ۔ یہِ چھُ صحابنٕے متعلق پیغمبرن فرموومُت۔ اوے چھِ أسۍ ونان، دیٖن اگر رٹو، سُہ کتہِ رٹو؟ اکھ گوٚو ما قال اللہ، قرآن مجید۔ بیٚیہِ گوٚو وما قال رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ گوٚو حدیث۔ امہِ پتہٕ یِن امام، تِہُنٛد احترام چھُ وٲجِب۔ امہِ پتہٕ یِن مجتہدین، فقہا، مفسرین، تِہُنٛد احترام چھُ اُمتس پٮ۪ٹھ وٲجِب۔ مگر تِمن تہِ چھُ بُنیٲدی یِہے کتھ ونٕنۍ، ما قال اللہ وما قال رسول اللہ۔ اوے بیان کران محمد رسول اللہ۔ ساروی کھۄتہٕ عظیٖم یۄس کثرت سان عبادت یِوان کرنہٕ، سۄ چھےٚ نماز۔ فرماوان صحابن، صلوا، صحابہ نماز پٔرِو۔ یا سبحان اللہ۔ صلوا کما رأیتمونی اصلی۔ صحابو، تِتھے پٲٹھۍ ٲسۍزیو نماز پران، یِتھ پٲٹھۍ وٕچھوُن نماز پران محمد رسول اللہ۔ گوٚو صحابہٕ ٲسۍ نماز پران کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ پیغمبر وٕچھُکھ نماز پران۔ اس لیے دیٖن أسۍ رٹو، یہِ روٚٹ ساروی کھۄتہٕ گۄڈٕ صحابۃ الکرام۔ ییٚلہِ قرآن مجیدُک تفسیٖر اوس کران محمد رسول اللہ، اُمتس اندر یِم گۄڈنِکۍ طالب علم ٲسۍ، قرآن ہیٚچھن وٲلۍ ٲسۍ، وحی بوزن وٲلۍ ٲسۍ، وحیِکۍ سٹوڈنٹ ٲسۍ، تِم کم ٲسۍ؟ صحابۃ الکرام۔ اس لیے دیٖن چھُ ما قال اللہ وما قال رسول اللہ۔ یہِ ما قال اللہ وما قال رسول اللہ، یہِ کٔمۍ واتنو؟ یہِ واتنو صحابہ۔ اتھ بوزن وٲلۍ کم ٲسۍ؟ صحابہ۔ اتھ عملہِ وٕچھن وٲلۍ کم ٲسۍ؟ صحابہ۔ فرمووُکھ صحابو، بہٕ چھُس امن امان تۄہہِ، مگر ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا نیرو، صحابن تہِ یی پنُن وقت۔ یِتھ پٲٹھۍ آسمان پین، تارکہٕ گژھِ گاش ختم تہٕ آسمانن روزِ نہٕ وجوٗد، تِتھے پٲٹھۍ ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا نیرٕ، صحابن ہٕنٛز حالت آسہِ فتنہٕ کڑن کلہٕ پرٛٮ۪تھ وقتہٕ، فسادات گژھن۔ صحابن پٮ۪ٹھ کلام کرن وٲلۍ لوٗکھ گژھن پٲدٕ، یِمن نہٕ صحابن ہُنٛد احترام تہِ موٗجوٗد روزِ۔ صحابن ہٕنٛز عظمت گژھِ دِلو منٛز ختم۔ مگر توٚتتھ تام گژھو نہٕ ختم، یوٚتتھ تام یتھ دُنیاہس اندر چھُ حیات محمد رسول اللہ۔ یہِ چھُنہٕ بیٚیہِ کٲنٛسہِ اُمتس متعلق، صحابن متعلق۔ اَوے چھُ یہِ اَسہِ آمُت مُطالبہٕ کرنہٕ، ییٚلہِ دُعا آسکھ منٛگان، أسۍ چھِ منٛگان اهدنا الصراط، مگر کۄس صراط؟ صراط الذین انعمت علیہم۔ ربہٕ، تِہنٛز وتھ، سۄ رہنمٲیی تِہنٛز، یِمن پٮ۪ٹھ ژےٚ پنٕنۍ انعامات عطا کٔرِتھ۔ یہِ چھُ منہج صحابہ، یہِ چھُ بنیٲدی دعوت اسلام۔ مسلمان کیازِ بٹیو جمٲژن اندر، مسلکن اندر؟ یہِ مسلک تہِ کٔرِکھ جدید دورس منٛز وۄنۍ ختم۔ آز چھِ ونان، بہٕ کٔمِس سکالر سُنٛد فالوور چھُس؟ سوشل میڈیاہس پٮ۪ٹھ چھُ فلٲنۍ سکالر، ییٚمہِ سُنٛد فالوور بہٕ چھُس، بہٕ چھُس أمۍ سٕنٛزٕے راے تسلیٖم تھٲیِتھ۔ کتہِ گوٚو ما قال اللہ؟ کوٚت گوٚو ما قال رسول اللہ؟ یہِ اُمت بِکھرے امی فکرِ سۭتۍ۔ اَمہِ گژھِ سون ایمان راسِخ آسُن۔ ییٚلہِ اَسہِ کانٛہہ دیٖنُک مسلہٕ آسہِ، أسۍ آسو وَنان، "وَن سا، قرآن کیٛاہ چھُ اَتھ مُتعلِق وَنان؟ حدیثن کیٛاہ چھُ ووٚنمُت؟ صحابو کیٛاہ چھُ سمجھمُت؟ صحابو کیٛاہ چھُ اَسہِ کُن نقل کوٚرمُت؟" یِہوٚے چھُ دیٖن۔ بیان کوٚر محمد رسول اللہ۔ فرمووُکھ، بہٕ چھُس امن و امان پننٮ۪ن صحابن۔ امہِ پتہٕ فرمووُکھ، "وأصحابي أمانة لأمتي۔" تارک چھِ آسمانس امان۔ پیغمبر کریم چھِ صحابن امان۔ فرمووُکھ، یِم میٲنۍ صحاب چھِ، یِم چھِ پوٗرٕ اُمتس امان۔ یا سبحان اللہ۔ یہِ چھُنہٕ بیٚیہِ کٲنٛسہِ مُتعلِق فرمومُت، صحابن مُتعلِق۔ فرمووُکھ، یِنہٕ والیو لوٗکو، قیامتس تام یِنہٕ والیو مُسلمانو، یِتھ پٲٹھۍ بہٕ چھُسو صحابن امان، تِتھے پٲٹھۍ چھِ میٲنۍ صحابہٕ امان پوٗرٕ اُمتس۔ اوے چھُ شُراح یہِ حدیث لیکھان کہِ بیان کوٚر محمد رسول اللہ، "فإذا ذهب أصحابي أتى أمتي ما يوعدون۔" فرمووُکھ، صحابو، میٲنۍ یہِ صحابن ہٕنٛز جماعت ہا چھےٚ پوٗرٕ اُمتس امان۔ مگر یاد تھٲیزِ، ییٚمہِ ساتہٕ اَکہِ اَکہِ یِم صحابہٕ ییٚمہِ دُنیا نیرنو، یتھ اُمتس تہِ گژھن مسٲیل پٲدٕ۔ یِمن مسٲیلن ہُنٛد وعدٕ تہٕ نشاندہی آمٕژ چھِ کرنہٕ، تِمے معاملات گژھن یتھ اُمتس اندر، ییٚلہِ صحابہٕ ییٚمہِ دُنیا نیرن۔ گوٚو، امان کوٚتتھ تام چھُ موٗجوٗد؟ یوٚتتھ تام صحابہٕ چھِ موٗجوٗد۔ دیٖنٕچ اصل شبیہ کوٚتتھ تام چھِ برقرار؟ یوٚتتھ تام صحابہٕ چھِ موٗجوٗد۔ اوے چھُ شُراح یہِ حدیث لیکھان، معناہ، یہِ چھُ محمد رسول اللہ صٲب فرموو کہِ میٲنۍ صحابہٕ چھِ پوٗرٕ اُمتس امن و امان۔ لیکن ییٚمہِ ساتہٕ یِم صحابہٕ اَکہِ اَکہِ ییٚمہِ دُنیا نیرنو، اُمتس تہِ گژھن مسٲیل۔ فرموو کہِ معناہ من ظهور البدع والحوادث في الدين والفتن فيه۔ ییٚلہِ صحابہٕ ییٚمہِ دُنیا نیرنو، فتنہٕ کڑن کلہٕ، بدعات گژھن پٲدٕ، حوادث گژھن دُنیاہس اندر۔ لوٗکھ آسن تتھ دیٖن ونان یُس نہٕ دیٖنٕے آسہِ۔ رسم و رواج بنہِ دیٖن۔ کلچر آسہِ یِوان دیٖن تصور کرنہٕ۔ اکثریت آسہِ یِوان دیٖن سمجھنہٕ۔ بدعات رٹنو سنتن ہٕنٛز جاے۔ أسۍ کٔرِو اتھ حدیث مبارکس پٮ۪ٹھ غور، آز چھا برابر أسۍ یِمنٕے معاملاتن ہُنٛد سامنہٕ کران؟ اکہِ اکہِ وٕچھِو، وٕچھِو بدعات کتھ رفتارس اندر چھِ پھٔہلان، رسم و رواج کتھ رفتارس اندر چھِ پھٔہلان۔ حوادث زمانن کُن کٔرِو نظر۔ مسلمان کوتاہ چھُ دۄہ کھۄتہٕ دۄہ مشٲکلن تہٕ مصیبتن ہُنٛد شکار گژھان۔ یہِ چھُس بہٕ بار بار ونان، ییٚتہِ اگر خوشی آسہِ مسلمانس، خانٛدر زن آسٮ۪س۔ حالات چھِ تِم، اگر تُہۍ پٔرِو کانٛہہ تہِ حدیثٕچ کِتاب، فقہاہن ہٕنٛز فقہی کِتاب، تتھ منٛز پٔرِو تُہۍ ضروٗر کِتاب النکاح۔ کِتاب النکاح۔ بچی یا بچس کرکھ نکاح تلاش کِتھ پٲٹھۍ؟ فٲصلہٕ کرکھ کتھ بُنیادس پٮ۪ٹھ کرکھ؟ ولیمہ کرکھ کِتھ پٲٹھۍ کرکھ؟ دۄن بٲژن ہٕنٛدۍ حقوٗق کیٛاہ چھِ؟ اکہِ اکہِ وٕچھکھ حدیث مبارکن اندر۔ بچی گژھِ آباد گرس اندر، بیٚیِس خاندانس اندر، تتہِ کیٛاہ چھِ اقدامات، تتہِ کیٛاہ چھِ آداب، تتہِ کیٛاہ چھِ احکام۔ اکہِ اکہِ چھِ نشاندہی کٔرمٕژ محمد رسول اللہ۔ یہِ گٔے خوشی۔ وۄنۍ وٕچھِو، ییٚلہِ أسۍ اتھ خوشی اندر قریب گژھان چھِ، اسہِ کم مشکلات چھِ اتھ اندر؟ کوتاہ چھُ نکاح اسلامن آسان تھوٚومُت، مگر سانیو رسم رواجو کیٛاہ چھُ اتھ نکاحس کوٚرمُت؟ تُہۍ وٕچھِو وۄنۍ، اسلام پٔرِو، کوتاہ چھُ یہِ نکاح آسان۔ یہِ نہ چھنہٕ لڑکی ہٕنٛز ضروٗرت یا گوٚبرٕ مٲلۍ سٕنٛز یا کورِ مٲلۍ سٕنٛز ضروٗرت۔ یہِ چھُ سنت اللہ فی الارض۔ اللہ تعالیٰ ہن چھِ کائناتٕچ بُنیٲدی دۄن بٲژن ہٕنٛدِس رشتس پٮ۪ٹھ استوار کٔرمٕژ۔ یہِ ضروٗرت لڑکس یا سۄے ضروٗرت چھِ بچی۔ مگر رسم و رواج، بدعات، خرافات وٕچھِو۔ فرمو محمد رسول، فرموکھ، امن امان چھُ یتھ امتس صحابہٕ۔ ییٚلہِ صحابہٕ ییٚمہِ دُنیا نیرن، پتہٕ وٕچھزیو تُہۍ کیٛاہ گژھِ۔ وٕچھِو وۄنۍ رسم و رواج۔ ییٚتہِ چھےٚ دۄہ کھۄتہٕ دۄہ بدکٲری پھٔہلان۔ کیٛازِ؟ نکاح گوٚو مُشکِل۔ بچہِ چھُ دپان، مےٚ گوٚژھ وقتس پٮ۪ٹھ اتھ عصمتس رٲچھ گژھٕنۍ۔ بچی ونان، کورِ مول ونان، أمِس بچی ہٕنٛدِس عزتس گژھِ رٲچھ گژھٕنۍ۔ مگر رسم و رواج کرن وٲلۍ تہِ چھِ أسی، شرط شروٗط لگاون وٲلۍ تہِ چھِ أسی۔ وٕچھِو حالات کیٛاہ، وٕچھتو وۄنۍ صحابن ہٕنٛز نظر۔ اتھ امتس اوس امن امان اگر صحابن ہٕنٛز تعلیٖم رٹہٕ۔ مگر اسہِ ٲس صحابن ہٕنٛز تعلیٖمات، صحابن ہٕنٛز زندگی۔ یہِ چھُ صراط الذین انعمت علیہم، یِمن پٮ۪ٹھ ژےٚ انعام کٔرِتھ۔ تتہِ یِوان صحابی رضی اللہ تعالیٰ عنہ، یا رسول اللہ، خاتوٗن اکھ، مےٚ چھُنہٕ یہِ تفسیٖر پرٕنۍ وٕنکیٚن کینٛہہ۔ مےٚ حض چھُ واضح اظہار کران، بہٕ حض کرٕ أمِس سۭتۍ نکاح۔ طویل حدیث۔ فرموس، گژھ سا ژھانڈ مہر، کر سا ادا۔ فرموس، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نے مہرے چھُنہٕ کینٛہہ۔ فرموس، ولو خاتما من حدید۔ اگر شِستٕروٗ وٲنٛچ گژھِ، سُے چھُ مہر۔ یہِ شرط کر پوٗرٕ۔ آز چھُنہٕ مہرس ودان کٕہٕنۍ۔ آز چھُ بزنس گژھان۔ آز چھُ تجارت خاندرن ہُنٛد۔ بچہِ سُنٛد عزت تہِ داوس، بچہِ ہُنٛد وقار تہِ داوس، گرُک عزت تہِ داوس۔ مگر کانٛہہ چھُنہٕ حالاتس سۭتۍ سمجھوتہٕ کرنہٕ خٲطرٕ تیار۔ یہِ چھُ سون دیٖن۔ فرماس، ولو خاتما من حدید۔ اگر شِستٕر وٲنٛچ، یا رسول اللہ، سۄ شِستٕر وٲنٛچ تہِ چھَنہٕ کِہیٖنۍ۔ فرماس، قرآن مجید چھُ یاد۔ ژٕ چھُکھ یژھان پننِس عزتس رٲچھ کرٕنۍ۔ یہِ خاتوٗن چھِ پننِس وقارس یژھان محفوٗظ تھاوٕنۍ۔ اتھ لگاو شرط شروٗط۔ فرمو، اہن حض، قرآن مجید چھُم یاد۔ فرموس، یہِ پانس قرآن مجید حٲصِل کوٚرمُت چھُے، سُے دیٖزِ ییٚمِس، أمِس کٔرۍزِ تعلیٖم۔ ژےٚ گوٚے مہر یور۔ کتہِ مُسلمان؟ بہٕ ونہٕ نہٕ کہِ مہر لاگُن، اگر کٲنٛسہِ چھُ گُزارٕ زیادٕ تھایہِ، حرام چھُنہٕ، مگر عزت گژھِ ہا داوس لگُن یِتھٮ۪ن معاملاتن پٮ۪ٹھ۔ نیٖتو وۄنۍ بیٛاکھ، یہِ گوٚو خوشی، بیٛاکھ گوٚو غم، ییٚلہِ کانٛہہ شخص گُزران۔ شخص گُزران چھُ، اَمیُک معنی اکھ شخص درٛاو ییٚمہِ دُنیا، فیملی منٛز گوٚو اکھ شخص کم۔ اَمہِ پتہٕ وٕچھِو رسم و رواج کیٛاہ چھُ۔ بدعات، اور بعض بدعاتن اندر چھِ ییٚتہِ علماء تہِ شٲمِل گژھان۔ یہِ چھُ طوفان، یہِ چھِ حٲدثٕچ کتھ۔ ؤنۍ تو یِم تۄہہِ یِم رسم و رواج خاندرن پٮ۪ٹھ، مردوانن پٮ۪ٹھ کران چھِ، یہِ نہٕ تَتہِ وَنکھ، ہے، یِم گٔے فلٲنۍ فرقہٕ، یہِ گوٚو فلٲنۍ فرقہٕ، یہِ چھِ غلط یہِ وَنان۔ غلط۔ رسم و رواج چھُنہٕ نہ امام شافعین ووٚنمُت، نہ چھُ ابو حنیفہن ووٚنمُت رحمۃ اللہ علیہ۔ ییٚلہِ کٲنٛسہِ وۄنۍ اعتراض کران، دپان، ہے، ژٕ وۄکھ فلٲنۍ جمٲژ سۭتۍ، أسۍ چھِ فلٲنۍ سۭتۍ۔ یی چھُ بہٕ۔ مگر أسۍ گژھو نوجوان، حتیٰ کہ اگر اَمہِ حدیث تہِ آسہِ، اَمہِ حدیث، سُہ تہِ آسہِ غلط کران، غلط چھُ غلط۔ رسم چھُ پرٛٮ۪تھ کُنہِ جایہِ رسمٕے، بدعت چھُ پرٛٮ۪تھ کُنہِ جایہِ بدعت۔ کرن وول یُس تہِ آسہِ سُہ، غلط چھُ غلط۔ مگر افسوس چھُ، سٲنۍ یۄس یہِ معاشرتی زندگی چھِ، اتھ اندر چھِ تِم مشکل مسائل پٲدٕ آمٕتۍ کرنہٕ، یتھ اندر بسا اوقات دیندار تہِ شٲمِل گژھان چھِ۔ وٕچھِو میت وانن پٮ۪ٹھ کیٛاہ چھُ گژھان۔ جنازس چھِ کٔژ تام نفر آسان۔ أسۍ چھِ ییٚتٮ۪ن تہِ پٔرِو نا تُہۍ فقہٕچ کِتاب، ییٚلہِ مےٚ ووٚن کِتاب النکاح، وٕچھِو حدیثٕچ کِتاب، کِتاب النکاح۔ یِتھَے پٲٹھۍ پٔرِو پرٛٮ۪تھ کُنہِ کِتابہِ اندر کِتاب الجنائز۔ ییٚلہِ شخص بیمار گژھِ، عیادت کِتھ پٲٹھۍ کٔرِوس؟ اگر تۄہہِ باسان چھُ أمِس چھِ ٲخری اوقات، لا الہ الا اللہ تلقین کٔرۍزیوس۔ پتہٕ ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیرِ، تُہۍ کیٛاہ کٔرِو؟ سرٛانس کِتھ پٲٹھۍ وٲلِوُن؟ کفن کٔژ ٹُکرٕ لٲگِوُس؟ جنازس منٛز کٔژ تکبیٖر پرکھ؟ قبرِ اندر لحد کِتھ پٲٹھۍ کھنکھ؟ تعزیت کِتھ پٲٹھۍ کرکھ؟ چھا کُنہِ جایہِ سانہِ دیٖنی زندگی منٛز اتھِ یِوان؟ ہتہٕ بٔدۍ احادیث۔ تقریر چھِ اتھِ یِوان۔ ژوٗرِم 14ہِم چھُ اتھِ یِوان، یُس نہٕ کُنہِ جایہِ۔ تعزیت کٮ۪ن دۄہن وٕچھِو کِتھ پٲٹھۍ چھِ وازٕ یِوان ییٚتہِ لاگنہٕ۔ بعض جایَن چھُ یہِ تہِ اَسہِ بوٗزمُت، دوٚپُن، ہے، طوٗفانَے گوٚو یہِ، أمِس اوس وۄنۍ أزۍ مَرُن۔ نہ، یہِ چھُ بوج بنیومُت۔ یہِ چھےٚ سٲنۍ زندگی۔ یعنی دیٖنُک اثر گوٚژھ نا سٲنِس معاشرس پٮ۪ٹھ آسُن۔ دیٖنُک فٲیدٕ گوٚژھ نا سانہِ زندگی منٛز آسُن۔ سُہ چھُے نہٕ۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ مُشکِل بنومُت سانہِ زندگی۔ وبال۔ فرمووُکھ، "وأصحابي أمانة لأمتي۔" فرمووُکھ، صحابن ہٕنٛز زندگی وٕچھِو، یہِ حض چھِنہ اصل کتھ۔ قرآن، یِمو گۄڈٕ پوٚر قرآن، تِم ٲسۍ صحاب۔ یِمو گۄڈٕ عبادت کٔر، تِم ٲسۍ صحاب۔ یِمو گۄڈٕ پنٕنۍ معاشرتی زندگی سنوٲر، تِم ٲسۍ صحاب۔ زِ اکھ نۄکتہٕ ونہٕ بہٕ نوجوانن، محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ کارنامن پٮ۪ٹھ ییٚمہِ ساتہٕ پران ٲسِو نا، کارنام پیغمبر سٕنٛدِ زندگی منٛز، 23 سالہ زندگی منٛز، یا سوسایٹی اندر تمام مشکلات ٲسۍ، دجل، دھوکہٕ، کورِ زندے دفن کرنہِ، سوٗد، قتل و غارت۔ رسول اللہ صلی اللہ علیہ وسلم نے اس پوری سوسائٹی کو صرف 23 سال میں بدل دیا۔ مگر پیغمبر سٕنٛدیو کارنامہٕ، نبوت کارنامہٕ چھِنہ، تِمو منٛز گژھِ اہم کارنامہٕ پرُن۔ سُہ گوٚو یہِ، پیغمبر صلی اللہ علیہ وسلم نے افراد کو تیار کیا تھا۔ یہِ ٲس اصل کارنامہٕ۔ معاشرٕ کِتھ پٲٹھۍ گژھِ تبدیٖل؟ یہِ چھا وازو سۭتۍ تبدیٖل گژھان؟ سوسایٹی منٛز گژھن افراد کھڑا گژھٕنۍ، جوان کھڑا گژھٕنۍ۔ اَسہِ چھُنہٕ بدعت کرُن۔ اَسہِ مہ کٔرِو مسلکن اندر تقسیٖم، ہم یہ جاننا چاہتے ہیں ما قال اللہ وما قال رسول اللہ۔ مولوی صٲبس چھِ أسۍ ونان، ہتا ترٛاو حض مسلکن ہٕنٛز لڑٲے، پیغمبر کریٖمو چھا فرمومُت یہِ کرُن صلی اللہ علیہ وسلم؟ خاندرس پٮ۪ٹھ یا تعزیت یا کُنہِ تہِ منٛز۔ قرآن مجیدن چھا مطالبہٕ کوٚرمُت؟ اچھا، یہِ ون تہٕ صحابہ چھا یہِ کوٚرمُت؟ جب اللہ نے نہیں کہا ہے، پیغمبر نے رہنمائی نہیں کی ہے اور صحابہ نے نہیں کیا ہے، تیٚلہِ کیٛاہ دیٖن ہیٚکہِ ٲسِتھ؟ تیٚلہِ کیٛاہ دیٖن ہیٚکہِ ٲسِتھ؟ اَسہِ چھُ دھوکہٕ کٔشیٖرِ منٛز کہِ ہے، ژٕ چھُکھ نا پھلٲنۍ پارٹی، بہٕ چھُسے پھلٲنۍ مسلکُک۔ غلط بات ہے۔ أسۍ چھِ سٲری مُسلمان۔ قرآن سارنٕے کُنُے، پیغمبر سارنٕے کُنُے، قبلہٕ سارنٕے کُنُے، کعبہٕ سارنٕے کُنُے۔ محمد رسول اللہ صلی اللہ علیہ وسلم، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ساروی اکھ پٮ۪ٹھ ایمان۔ لیکن پھر بھی ییٚلہِ أسۍ غلط چھِنہ آسان کرُن، أسۍ چھِ یِہوٚے کتھ ونان، ہے، أسۍ حظ چھِ بدل طٲیفٕکۍ، تُہۍ چھِو بدل طٲیفٕکۍ۔ نہیں، طٲیفن ہٕنٛز لڑٲے چھنہٕ اسلامس منٛز۔ ییٚتہِ چھُ خٲلی ما قال اللہ و ما قال رسول اللہ۔ یہِ قال اللہ، قال رسول اللہ کٔمۍ واتنوو اَسہِ یہِ؟ صحابو۔ تَلہٕ سا صحابو چھا کوٚرمُت یہِ؟ مردوانن پٮ۪ٹھ کوٚرکھا یہِ؟ خاندرن پٮ۪ٹھ کوٚرکھا؟ تجارتس اندر کوٚرکھا؟ معاشرتی مسائلن اندر کوٚرکھا؟ اگر یہِ کتھ چھےٚ، تیٚلہِ چھُ دیٖن۔ کیازِ پیغمبر سُنٛد دیٖن رٹن واجٮ۪ن گۄڈنِچ جماعت چھِ صحابن ہٕنٛز جماعت۔ یہی اللہ کہتا ہے، اللہ سے مانگو اہدنا الصراط، لیکن نہیں، کون سی خبر پگاہ ما کرکھ کانٛہہ ترجمہٕ غلط، یہِ گوٚو میون مسلک، ہُہ گوٚو بیٚیہِ سُنٛد مسلک، نہ، صراط الذین انعمت علیہم۔ سُہ صراط کٔرۍ زِ تِمن ہٕنٛز یِمن پٮ۪ٹھ ژےٚ انعام کرکھ نہٕ، کٔرمٕتۍ چھِ۔ کٔرمٕتۍ، فعل ماضی، پاسٹ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، "واصحابی امانۃ لامتی، فاذا ذهب اصحابی اتی امتی ما یوعدون۔" صحابو، یِم تارک چھِنہ پرٛزلان، یہِ حظ چھِ امن امان آسمانن۔ ییٚلہِ آسمانس منٛز تارک بے نوٗر گژھن، آسمانُک وجوٗد گژھِ ختم۔ صحابہ، بہٕ ہسا امن امان پننٮ۪ن صحابن۔ صحابہ، یِم صحابہ چھِ امن امان ییٚمہِ اُمت۔ ییٚلہِ اکہِ اکہِ یِم صحابہٕ ییٚمہِ دُنیا نیرنو، بدعات، حوادث، فتنہٕ پھٔہلن یتھ دُنیاہس اندر۔ صحابن ہُنٛد احترام ٲسۍ زِ کران، صحابن ہٕنٛز عظمت ٲسۍ زِ دِلن اندر بساوان۔ تِکیازِ صحابہ چھےٚ سۄ جماعت یِمن متعلق بیان کوٚر محمد رسول اللہ۔ حدیث مشہور۔ افترقت اليهود على 71 فرقة، وافترقت النصارى على 72 فرقة۔ صحابو، یہودن گٔیہِ چھلہٕ چھانگر۔ یِم گٔے ٹولین اندر تقسیٖم، فرقن اندر تقسیٖم، یوٚتتھ تام یِہنٛدٮ۪ن فرقن ہُنٛد تعداد ووت 71 فرقہٕ۔ نصاران تہِ گوٚو یِہوٚے، تِہنٛدٮ۪ن فرقن ہُنٛد تعداد چھُ 72 فرقہٕ۔ وستفترق هذه الأمة على 73 فرقة۔ صحابو، یتھ اُمتس تہِ گژھِ وۄنۍ یی۔ ییٚتہِ گژھن نہٕ 71، 72، ییٚتہِ گژھن 73۔ كلها في النار۔ اتھ چھِ ترجمہٕ کرنٕچ ضروٗرت۔ سٲری جہنم۔ کتٮ۪ن چھِ أسۍ دیٖن اپنٲوِتھ؟ کتٮ۪ن؟ عقیٖدن منٛز چھا دیٖن اپنٲوِتھ؟ عباداتن اندر چھا دیٖن اپناوان؟ خوشین منٛز چھا دیٖن اپناوان؟ غمن اندر چھا دیٖن اپناوان؟ یۄس سٲنۍ سوشل لایف، تِم معاملات، تِم چھا دیٖنہٕ مُطٲبِق أسۍ طے کران؟ ایسا نہیں ہے۔ مسلکن ہٕنٛز جنگ روزیو تۄہہِ تہِ موٗجوٗد۔ الا واحدة۔ فرماو، اکھ روزِ راہِ مستقیمس پٮ۪ٹھ۔ صحابہ کوٚر سوال، یا رسول اللہ، یُس یہِ واحدہ تۄہہِ فرموو، یہِ اکھ جماعت کۄس؟ فرموو، ہی الجماعہ۔ کُنہِ مسلکُک ناو ہیوٚتُکھ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھُ یہِ قیامت کِس صبحس تام فتنہٕ فساد گژھیو نا، تِہنٛز نشاندہی چھِ کٔرمٕژ محمد رسول اللہ۔ اگر یِہوٚے آسہِ ہا، تیٚلہِ وَنہٕ ہن یہِ کَتھ کہِ فلٲنۍ زمانس اندر آسہِ ہا فلٲنۍ جماعت، تتھ آسہِ ہا ناو یِتھ پٲٹھۍ۔ ہٮ۪کہٕ ہا نا ؤنِتھ اگر تی آسہِ؟ فلٲنۍ مُلکس اندر وۄتھیو فلٲنۍ امام، پتہٕ پتہٕ پٔکۍزیو تٔتھۍ امامن ہُنٛد ناو ہیٚتھ۔ اگر دیٖنس منٛز اتھ حیثیت آسہِ ہا، پیغمبر کریم صلی اللہ علیہ وسلم اوس اللہ تعالیٰ وحی کران، تِم ہٮ۪کہٕ ہا نہٕ ؤنِتھ۔ اگر تی آسہِ، کرہن نشاندہی، علامت قیامتُک نشاندہی چھِ کٔرمٕژ محمد رسول، ہتہٕ بٔدۍ احادیث موجود۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ؤنِو مےٚ اکھ فرقہٕ، فرموو ہی الجماعہ۔ سۄ ہسا گٔے منظم جماعت۔ کیٛاہ منظم جماعت؟ چھُ اتھ لفظس تہِ ہٮ۪کن واریاہ معنی گٔژھِتھ۔ جماعت معنی گوٚو بٔڑ بار جماعت۔ بیٛاکھ جماعت کرِ دَپہِ ہے نہ حظ، یتھ کُن کثرت آسہِ۔ بیٛاکھ دَپہِ نہ، کثرتٕے نہٕ، یتھ کُن اکثریت آسہِ۔ تہٕ اتھ تہِ گژھن واریاہ معنی۔ اوے اوس بیان کران عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ فرمایا، الجماعة ما وافق الحق۔ صحابو، یہِ کٔمۍ چھُ ووٚنمُت؟ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ یہِ چھُ کٲنٛسہِ امامن ووٚنمُت کینٛہہ، کٲنٛسہِ عٲلمن، کٲنٛسہِ سکالرن چھُنہٕ ووٚنمُت۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یُس مفسر قرآن اوس یِوان ماننہٕ۔ فرمووُکھ، اسلامس اندر یُس جماعتُک کنسپٹ چھُ، الجماعة ما وافق الحق۔ جماعت گٔے سۄ، ییٚمِس سۭتۍ دلیل آسہِ، ییٚمِس سۭتۍ حق آسہِ۔ اگر کتھ کرٕ، وَن سا قرآنن چھا ؤنمٕژ کِنہٕ نہ؟ اگر کلام کرُکھ، حدیثس اندر چھا ثبوت کِنہٕ نہ؟ عمل چھُ کران، صحابہ چھا کٔرمٕژ کِنہٕ نہ؟ الجماعة ما وافق الحق وإن كنت وحدك۔ عبداللہ بن مسعود فرماوان رضی اللہ تعالیٰ عنہ، جماعت گٔے سۄ یۄس حقس موافق آسہِ، ناوو سۭتۍ نہٕ۔ وإن كنت وحدك، اگر ژٕ کُنُے زوٚن آسکھ کھڑا۔ امیُک معنی گوٚو، اگر تو اکیلا ہے تو ہی جماعت ہے۔ مگر بیٚیِس حدیث مبارکس اندر چھِ اتھ زبردست تشریح کٔرمٕژ محمد رسول اللہ۔ فرمووُکھ، اسہِ گژھن، یہودن گژھن 71، نصارا 72، یتھ امتس 73۔ فرمووُکھ، یا رسول اللہ، یہِ نجات لبن واجٮ۪ن جماعت کۄس حظ آسہِ؟ وٕچھِو منہج کیٛاہ کوٚر بیان محمد رسول اللہ۔ فرمووُکھ کہ من كان على مثل ما أنا عليه وأصحابي۔ فرمووُکھ، سُہ اکھ فرقہ آسیو، سُہ اکھ جماعت یۄس نجات لبیو 73 فرقو منٛز، سُہ آسیو سۄے جماعت۔ بیٚیہِ چھُس بہٕ ونان، یہِ چھُ منہج حیات، مسلمان کیُتھ منہج گژھِ آسُن۔ تنظیٖمن ہُنٛد ناو چھُنہٕ ییٚتہِ، مسلکن ہُنٛد ناو چھُنہٕ ہرگز۔ فرمووُکھ کہ صحابہ، سُہ آسیو سۄ جماعت، تِم آسنو تٔتھۍ منہجس پٮ۪ٹھ یتھ پٮ۪ٹھ از چھُ محمد رسول و اصحابی، یتھ پٮ۪ٹھ از میٲنۍ صحابہ چھِ۔ کلیئر گوٚو بس؟ یہِ عصمت ضمانت چھنہٕ کُنہِ زمانس، کُنہِ جماعتس۔ فرمووُکھ، یتھ پٮ۪ٹھ از بہٕ بیٚیہِ صحابہٕ میٲنۍ چھِ، یہِ چھُ حق۔ اوے ذمہ گان، صراط الذين أنعمت عليهم۔ پروردگار، بہٕ گژھے تقسیٖم ییٚتہِ، مےٚ چھِ لُکھ تقسیٖم کران مسجدن منٛز، مسلکن اندر، جماعتن اندر۔ وۄنۍ چھُنہٕ عام لُکن یِوان سمجھے دیٖن کیٛاہ۔ بہٕ چھُس قرآن حدیثٕے پران، بیٛاکھ تہِ پران قرآن، ہُہ تہِ کھسان سٹیجس، بیٛاکھ تہِ کھسان ممبرس۔ عوام کیٛاہ وَنہِ؟ لیکن عوامس چھِ اکھ ذمہٕ دٲری اکھ۔ تۄہہِ چھو ذمہٕ دٲری۔ ییٚلہِ تہِ کانٛہہ مسلہٕ آسہِ واتان، اتھ دِ ثبوٗت قرآنِ مجیٖد سۭتۍ، یہِ ہٮ۪کو نا أسۍ ؤنِتھ؟ اتھ دِ ثبوٗت رسول اللہ صلی اللہ علیہ وسلم حدیث سۭتۍ۔ یہِ کرا ثٲبت پیغمبرن ووٚن، جماعت یۄس نجات لبہِ، سۄ آسہِ سۄ یتھ پٮ۪ٹھ از پیغمبر تہٕ صحابہٕ چھِ۔ یہِ دِ حظ ثٲبت کٔرِتھ چھا صحابو کوٚرمُت کِنہٕ نہ؟ یہِ چھِ عظمت صحابہ رضوان اللہ علیہم اجمعین۔ اوے چھُ دعاہس اندر آمُت کہِ دعا ٲسۍزیو منٛگان، اهدنا الصراط، صراط مستقیمس تہِ کرہن واریاہ شرح، یہِ کۄس چھےٚ؟ دوٚپُس نہ، صراط الذين أنعمت، سۄے وتھ، تِہنٛز وتھ یِمن پٮ۪ٹھ ژےٚ انعام کٔرِتھ۔ یہِ جماعت چھِ گُزریمٕژ، درٛامٕژ ییٚمہِ دُنیا۔ یِمن اوس وحی اوس یِوان آسمان پٮ۪ٹھ جبریٖل ہٮ۪تھ۔ یہِ وحی اوس بوزناوان صحابن محمد رسول اللہ۔ صحابن اوس سوال وۄتھان، استفسار، تِہنٛدٮ۪ن کوسچنن اوس جواب دِوان محمد رسول اللہ۔ تفسیر قرآن اوس پرناوان محمد رسول اللہ۔ سٹوڈنٹ ٲسۍ صحابۃ الکرام، یہِ عظمت یِمنٕے اتھ جماعتس۔ اوے فرموو کہ بہٕ چھُسو امن و امان پننٮ۪ن صحابن، اور یِم صحابہٕ چھُ امن و امان یتھ امتس۔ اللہ تعالیٰ چھِ منگان پروردگار اسہِ کر فہم قرآن عطا، پروردگار اسہِ کر فہم سنت عطا۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔